علیکم ورحمۃ اللہ وبرکاتہ۔ یُس زن موضوع اسہِ چلان اوس پٔتمہِ جمعہ پٮ۪ٹھ، سُہ اوس مسلمانن منٛز یِم زن بٔڑۍ زٕ طبقہٕ چھِ، بلکہِ ترٛےٚ طبقہٕ، تِمن ہُنٛد اکھ بُنیٲدی اکھ تعارف، تاکہِ یِم زن تِمن متعلق اسہِ واریاہ کینٛہہ غلط فہمی، تِم تہِ گژھن دوٗر، اور بیٚیہِ حقیٖقتس منٛز کیٛاہ چھِ پانہٕ ؤنۍ ڈِفرنس تہٕ اختلاف، سُہ تہِ گژھِ واضح۔ تمہِ غرضہٕ خٲطرٕ کریاو اسہِ کُنہِ سایڈُک طرفدٲری کرنہٕ بغٲر دۄنوٕنی ہُنٛد نقطۂ نظر تہٕ پوائنٹ آف ویو پتھ کُن تہِ بیان، تہٕ آز تہِ کرو أتھۍ سلسلس منٛز مزید کینٛہہ چیٖز بیان۔ پتھ کُن کریاو خصوٗصاً یِہُنٛد تعارف اور بیٚیہِ یہِ بیان کہِ یِمن منٛز کٕم چیٖز چھِ تِم یِمن منٛز یِمن اختلاف چھُ، اور یِمن چیٖزن منٛز یِمن اختلاف چھُ تِہُنٛدُے تفصیٖل کرو أسۍ آز کم کینٛژھا بیان۔ یُس زن گۄڈٕنیُک اکھ چیٖز اَسہِ بیان کریاو، یتھ منٛز یِمن شیعہ تہٕ سُنیَن اختلاف چھُ، سُہ چھُ احادیثس قبوٗل کرنہٕ کِس بارس منٛز۔ اَسہِ دپیاو، دۄنوَے چھِ رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن احادیث مبارکہن اور سُنتس مانن، بلکہِ یِم شیعہ چھِ، تِم چھِ دپان، أسۍ چھِ اہلِ بیتس سۭتۍ نسبت، تمہِ کہِ موٗجوٗب چھِ اصلی اہلِ سُنت أسی۔ تِہُنٛد دعویٰ چھُ اوٚت تام تہِ۔ اور دۄنوَے چھِ مانان احادیثن۔ حدیثن چھُ دیٖنُک سمجھنُک اکھ بُنیٲدی ذٔریعہٕ تہٕ سورس مانان دۄنوَے۔ اور یُتُے یوت نہٕ کینٛہہ، بلکہِ سۭتۍ چھِ یہِ تہِ دپان کہِ حدیث یی سُے اختیار کرنہٕ یُس زن صحیح آسہِ۔ دۄنوَے چھِ یِمن بُنیٲدی چیٖزن سۭتۍ اتفاق کران، دۄنوَے چھِ یِم بُنیٲدی چیٖز مانان حدیث کِس بارس منٛز۔ مگر امہِ پتہٕ یُس زن یہِ حدیث چھُ، اہلِ سُنت والجماعت یعنی سُنی یِم زن چھِ، تِمن نزدیٖک چھُ اکھ حدیث صحیح آسان اور سُے حدیث چھُ بعض اوقات شیعہ حضراتن نِش ضعیف آسان۔ تتھ کیٛاہ وجہ چھُ؟ تتھ چھُ وجہ یہِ کہِ واریاہ کینٛہہ راوی تہٕ حدیثٕکۍ نریٹرز تہٕ بیان کرن وٲلۍ چھِ تِم، یِم قابلِ اعتماد تہٕ قابلِ قبوٗل چھِ اہلِ سُنت والجماعتن، مگر اہلِ تشیع یعنی شیعہن چھِنہٕ تِم قابلِ قبوٗل کینٛہہ۔ اور یِتھے کٔنۍ چھِ واریاہ احادیثن ہٕنٛدۍ بیان کرن وٲلۍ تِم، راوی حدیث تِم، یِم شیعہن نزدیٖک چھِ مقبوٗل تہٕ قابلِ قبوٗل، مگر اہلِ سُنت والجماعت یعنی سُنی چھِنہٕ تِمن قابلِ قبوٗل سمجھان کینٛہہ۔ اس لیے امہِ قٕسمٕکۍ راوی ییٚمہِ ساتہٕ احادیث تہِ بیان کرن، تیٚلہِ آسن تِم أکِس جماعتس نِش قابلِ قبوٗل، بیٚیِس جماعتس نِش آسن مردوٗد، أکِس نِش مقبوٗل، بیٚیِس نِش مردوٗد۔ اکھ جماعت کرِ تِمن ایٚکسیپٹ، بیٛاکھ جماعت کرٮ۪کھ ریجیکٹ۔ یِہوٚے دوٚپ اَسہِ، ایٚکسیپٹ تہٕ ریجیکٹ، حدیث قبوٗل تہٕ رد کرنہٕ کِس بارس منٛز چھُ یِمن اختلاف۔ تِکیازِ حدیث پرکھنُک یُس معیار چھُ یِمن، کرائٹیریا چھُ یِمن، ترکڑ چھِ یِمن، سۄ چھِ ہُمن الگ، یِمن الگ۔ اگرچہِ ہُم تہِ چھِ دپان حدیث گوٚژھ صحیح آسُن، ہُم تہِ چھِ حدیث دپان گوٚژھ صحیح آسُن۔ اور یُتُے یوت نہٕ کینٛہہ، بلکہِ بعض راوی چھِ تِم، بعض حدیث بیان کرن وٲلۍ تہٕ نریٹرز چھِ تِم تہِ، یِم زن دۄنوٕنی جماعتن نِش قابلِ اعتماد تہٕ قابلِ بھروسہٕ چھِ۔ اور دۄنوَے چھِ تِمن نِش احادیث بیان کران، احادیث تِمن نِش قبوٗل کران۔ اور امِچ واضح اکھ مثال گٔے امام زہری۔ امام زہری چھِ شیعہ حضراتن نِش تہِ قابلِ قبوٗل اور یِتھے کٔٹھۍ اہلِ سُنت والجماعتن نِش تہِ قابلِ قبوٗل۔ دۄنوَے چھِ تٔمِس نِش احادیث اختیار کران۔ بخاری شریفس منٛز چھِ واریاہ احادیث تِم یِم زن امام زہریَن روایت چھِ کٔرمٕتۍ، اور یِتھے کٔٹھۍ شیعہ حضراتن ہٕنٛز یِم احادیث چہِ کِتابہٕ چھِ، تِمن منٛز تہِ چھِ واریاہ احادیث تِم یِم زن تِمن منٛز چھِ۔ اتھ کیٛاہ وجہ چھُ؟ أڑۍ راوی کیازِ چھِ ہُمن نِش تہِ مقبوٗل تہٕ یِمن نِش تہِ مقبوٗل؟ تتھ چھُ بُنیٲدی وجہ یہِ کہِ ابتداہس منٛز یِم شیعہ تہٕ سُنی ٲسۍ، یِم ٲسۍ نہٕ واضح کینٛہہ، یِم ٲسۍ نہٕ ٹوٹل الگ کینٛہہ۔ یِمن منٛز یِم اختلافات ٲسۍ ابتداہس منٛز، تِم ٲسۍ صرف سیٲسی اختلافات، سیٲسی مسائلن متعلق اختلافات، مذہبی رنگتٕکۍ تہٕ مسلکی اختلافات ٲسۍ نہٕ یِمن زیادٕ کینٛہہ۔ اور وجہ اوس، یِم دۄنوَے ٲسۍ ابتدٲئی صدی منٛز یِم سُنی تہٕ شیعہ یِکوَٹَے آسان۔ اور ییٚمہِ ساتہٕ احادیث تہِ ٲسۍ یِوان بیان کرنہٕ، تتھ منٛز ٲسۍ راوی آسان بعض اوقات تِم، یِمن نِش دۄنوَے ٲسۍ احادیث قبوٗل کران۔ اور امِچ مثال دوٚپ اَسہِ امام زہری۔ تہٕ امہِ کہِ وجہ سۭتۍ چھُ، مگر چوٗنٛکہِ باقٕے کینٛہہ راوی چھِ تِم حدیثٕکۍ، یِم اہلِ سُنتن نِش چھِ قابلِ قبوٗل اور ہُمن نِش چھِنہٕ قابلِ قبوٗل کینٛہہ، یِتھے کٲٹھۍ ہُمن نِش چھِ کینٛہہ قابلِ قبوٗل، یِمن نِش چھِنہٕ تِم قابلِ قبوٗل کینٛہہ۔ نتیٖجہٕ چھُ تمہِ سۭتۍ یہِ نیران کہِ یِم نہٕ قابلِ قبوٗل أکِس اکھ سٕنٛدۍ راوی تہٕ رِوایت کرن وٲلۍ چھِ کینٛہہ، تِم یِم احادیث بیان کرن، تِم ہیٚکن بعض اوقات مختلف تہٕ تضادس منٛز تہِ ٲسِتھ۔ اہلِ سُنتن ہٕنٛزن کِتابن منٛز ہیٚکہِ ٲسِتھ حدیث اَکہِ انداز اور ہُتہِ ہیٚکہِ ٲسِتھ بیٚیہِ انداز۔ مگر سٲری احادیث چٮ۪ن کِتابن منٛز چھِنہٕ دۄنوٕنی طرفہٕ سٲری احادیث مُخٲلِف تہٕ متضاد کینٛہہ۔ کینٛہہ احادیث چھِ دۄنوٕنی ہٕنٛزن کِتابن منٛز تِم تہِ یِم زن یکساں تہٕ کُنی چھِ، تِکیازِ تتھ دوٚپ اَسہِ واریاہ راوی چھِ دۄنوٕنی جاین کُنُے۔ اس لیے پرٛٮ۪تھ معاملس منٛز چھِنہٕ اہلِ سُنت تہٕ اہلِ تشیع یِہٕنٛز حدیثی کِتاب الگ الگ کینٛہہ۔ یوٚتام زن ڈیفنیشنٕچ تعلق چھُ، حدیث صحیح کتھ چھِ ونان، اتھ منٛز چھُ اختلاف سُنین تہٕ شیعہن۔ سُنی چھِ دپان، یُس زن حدیث صحیح چھُ سُہ، یتھ روایت کرن والٮ۪ن ہُنٛد یۄس یہِ چین آسہِ، سلسلہٕ آسہِ، یہِ گوٚژھ آسُن مکمل، یہِ گوٚژھ نہٕ کُنہِ جایہِ ژھیٚنمٕژ آسٕنۍ نبی صلی اللہ علیہ وسلمن تام کینٛہہ۔ یتھ زن أسۍ ونان چھِ علمِ حدیث کِس فیلڈس منٛز، یہِ امِچ سند گٔژھ آسٕنۍ متصل۔ متصلُک مطلب جوینڈ، کنیکٹڈ، یہِ گٔژھ مکمل آسٕنۍ، یہِ گٔژھ نہٕ کُنہِ جایہِ ژھیٚنمٕژ آسٕنۍ کینٛہہ نبی صلی اللہ علیہ وسلمن تام۔ حدیث ییٚمۍ پننہِ کِتابہِ منٛز اوٚنمُت چھُ، تٔمۍ سٕنٛدِ پٮ۪ٹھ نبی صلی اللہ علیہ وسلمن تام گژھِ اتھ بیان کرن والٮ۪ن ہُنٛد سلسلہٕ مکمل آسُن۔ گۄڈٕنیُک شرط اہلِ سُنتن نزدیٖک یہِ۔ دوٚیِم چیٖز، اہلِ سُنت چھِ دپان، صحیح حدیث گوٚو سُہ، ییٚمِکۍ یِم بیان کرن وٲلۍ یِم راوی آسن، حدیث بیان کرن وٲلۍ یِم نیریٹرز آسن، تِمن ہُنٛد کریکٹر گوٚژھ آسُن قابلِ مطمئن۔ تِمن نِش، تِم گٔژھۍ آسٕنۍ سیٹسفائیڈ، تِم گٔژھۍ آسٕنۍ قابلِ بھروسہٕ۔ یعنی تتھ چھِ دپان، یعنی تِم گٔژھۍ آسٕنۍ ثقہ تہٕ عادل۔ ثقہ تہٕ عادلُک مطلب گٔے، تِم گٔژھۍ نہٕ فاسق و فاجر آسٕنۍ کینٛہہ، تِم گٔژھۍ نہٕ گۄناہ کبیرہن منٛز مبتلا آسٕنۍ کینٛہہ۔ دوٚیِم شرط چھُ اہلِ سُنت یہِ بیان کران۔ ترٛیٚیِم چیٖز، اہلِ سُنت دپان، یِم بیان کرن وٲلۍ گٔژھۍ آسٕنۍ، اگر سُہ نیک آسہِ تہِ، مگر اگر یاداشتس منٛز کانٛہہ غلطی ٲسٕس، کانٛہہ کمی ٲسٕس، تیٚلہِ تہِ یی نہٕ تٔمۍ سُنٛد حدیث صحیح ماننہٕ کینٛہہ۔ یِتھے کٲٹھۍ چھِ کینٛہہ امام یِم تقواہس منٛز، بزرگی منٛز واریاہ تھٔدۍ چھِ، مگر یاداشتس منٛز ٲسۍ نہٕ تیٖتیٛاہ مضبوٗط کینٛہہ۔ نتیٖجہٕ چھُ درٛامُت، تِمن نِش چھِنہٕ احادیث علماہو بیان کٔرمٕتۍ کینٛہہ۔ امِچ مثال چھُ امام ابو حنیفہ رحمۃ اللہ علیہ۔ تقواہس منٛز چھِ تِم واریاہ برونٛٹھ، مگر یِم علمِ حدیثٕکۍ ایکسپرٹ تہٕ سپیشلسٹ چھِ، یِم محدثین چھِ، تِمو چھِنہٕ زیادٕ یِمن نِش احادیث بیان کٔرمٕتۍ کینٛہہ۔ تتھ اوس نہٕ وجہ تقوہُک کینٛہہ، تتھ اوس نہٕ وجہ یہِ کینٛہہ کہِ تِم ٲسۍ فاجر و فاسق، نعوذ باللہ، بلکہِ وجہ چھُ یہِ کہِ تِہُنٛد یُس یاداشت اور اتھ فیلڈس سۭتۍ تعلق، سُہ اوس کم پہن۔ وجہ اوس۔ اس لیے اہل سنت والجماعت چھِ دپان، صحیح حدیث خٲطرٕ گژھِ یِم راوی آسٕنۍ، حدیثٕکۍ بیان کرن وٲلۍ آسٕنۍ، تِم گٔژھۍ آسٕنۍ کامل الضبط تھاوَن وٲلۍ۔ یعنی تِمو اگر یاد آسہِ کانٛہہ حدیث کوٚرمُت کٲنٛسہِ نِش، سُہ گوٚژھُکھ آسُن ایگزیکٹ تِموٕے الفاظو یاد تھوٚومُت، یِمو الفاظو تِمو سُہ بوٗزیو۔ اور ییٚمہِ ساتہٕ سُے حدیث تِم بیٚیِس منتقل کرن، بیٚیِس بیان کرن، تِتھے کٲٹھۍ گژھٮ۪س بیان کرٕنۍ، یِتھ کٲٹھۍ بوٗزیو۔ اور اگر لیوٗکھمُت آسہِ، لیوٗکھمُت گوٚژھُکھ آسُن تی، یہِ حدیث اوس تِمن نِش آمُت بیان کرنہٕ۔ اور پتہٕ ییٚمہِ ساتہٕ تِم کٲنٛسہِ بیان کرن، ایگزیکٹ گژھِ تی بیان کرٕنۍ، تی ونٕنۍ، یہِ تِمو لیوٗکھمُت آسہِ۔ سُہ گوٚژھ نہٕ آسُن ضایع گوٚمُت کینٛہہ۔ یہِ چھُ ترٛیٚیِم شرط۔ اور ژوٗرِم شرط گوٚو یہِ کہِ یُس یہِ حدیث چھُ، یہِ حدیث چھُ صحیح حدیث سُے، ییٚلہِ اکھ صحیح حدیث باقین صحیح احادیثن خلاف آسہِ نہٕ کینٛہہ۔ صحیح حدیث چھُ یِوان سُے ماننہٕ یُس نہٕ باقین صحیح احادیثن یا قرآنس، قرآن چٮ۪ن آیاتن یا عقلِ عامس خلاف آسہِ نہٕ کینٛہہ۔ اتھ چھِ دپان، سُہ حدیث گوٚژھ نہٕ شاذ آسُن کینٛہہ، بلکہِ سُہ حدیث گوٚژھ محفوظ آسُن۔ شاذ آسنُک مطلب گوٚو، مثال کے طور پر، زٕ شخص چھِ متقی پرہیزگار اصل، مگر اکھ شخص چھُ یادداشت تیز تھاوان، بیٚیِس چھِ یادداشت کم۔ وۄنۍ چھُ اکھ شخص دپان امامس، "ژےٚ پٔرِتھ ترٛےٚ رکٲژ"، بیٛاکھ چھُ دپان، "ژےٚ پٔرِتھ ژور رکٲژ۔" اتہِ ییٚمِس شخص، دۄنوَے چھِ قابلِ اعتماد، دۄنوَے چھِ قابلِ بھروسہٕ، مگر أکۍ سٕنٛز یادداشت چھِ کم، بیٚیہِ سٕنٛز چھِ زیادٕ۔ ییٚمۍ سٕنٛز زیادٕ چھِ، کتھ یی تٔمۍ سٕنٛزٕے قبوٗل کرنہٕ، تٔمِس دپو تٔمۍ سٕنٛز کتھِ محفوظ۔ اور ییٚمۍ سٕنٛز یادداشت کمزور چھِ، تٔمۍ سٕنٛز کتھِ دپو شاذ، سۄ یی نہٕ قبوٗل کرنہٕ کینٛہہ، اگرچہِ دۄنوَے تہِ ٲسۍ معتبر، قابلِ قبوٗل۔ یا یِتھے کٔنۍ اگر اَکہِ طرفہٕ چھِ واریاہ متقی و پرہیزگار نفر، بیٚیہِ طرفہٕ چھِ اَکُے۔ یِمن یۄس پرہیزگٲری چھِ، سۄ چھِ تَمی لیولہِ ہٕنٛز، ییٚمہِ لیولہِ ہُمِس أکِس شخصس چھِ۔ مگر اَکہِ طرفہٕ چھِ واریاہ، بیٚیہِ طرفہٕ چھُ اَکُے۔ اور یہِ اَکُے شخص یۄس کتھ چھُ بیان کران، یہِ چھِ سۄ کتھ بیان کران، یۄس زن ہُمن مُخٲلف چھِ، یۄس ہُم کتھ چھِ بیان کران، تتھ اپوزِٹ چھِ۔ تتھ صوٗرتس منٛز یِمن واریاہن ہٕنٛز کتھِ دپو محفوظ، یی قبوٗل کرنہٕ، ہُہٕنٛز کتھِ دپو أکِس شخصہٕ سٕنٛز شاذ اور سۄ یی نہٕ قبوٗل کرنہٕ کینٛہہ۔ اور یِتھے کٔنۍ حدیث کِس بارس منٛز تہِ چھُ یِتھے کٔنۍ۔ اور پوٗنٛژِم شرط چھُ یہِ کہِ اہل سنت نزدیٖک تتھ حدیثس منٛز گوٚژھ نہٕ آسُن کانٛہہ پوشیدٕ عٲب تہٕ خٲمی تہٕ کمی کینٛہہ۔ بظٲہِر چھُ اکھ حدیث کُنہِ ساتہٕ صحیح باسان، مگر یُس تمہِ فیلڈُک ایکسپٲرٹ چھُ آسان، سپیشلسٹ چھُ آسان، ییٚمِس زن محدث چھِ ونان، تٔمۍ سٕے چھُ آسان پَے اتھ حدیثس کُس دود تہٕ بٮ۪مٲرۍ تہٕ کُس ڈِفیکٹ تہٕ پرابلم چھُ أنٛدٕرۍ کِنۍ۔ یِتھ کٲٹھۍ اکھ شخص چھُ بظٲہِر ٹھیٖک، مگر ڈاکٹرسٕے چھُ پَے أنٛدٕرۍ کِنۍ کُس دود چھُ أمِس، کیٛاہ دٔلیٖل چھِ أمِس۔ یِتھے کٲٹھۍ امہِ فیلڈُک یُس محدث چھُ آسان، سکالر چھُ آسان، تٔمۍ سٕے چھِ پَے آسان اتھ منٛز کُس پرابلم چھِ۔ تہٕ صحیح حدیث خٲطرٕ چھُ یہِ ضروٗری کہِ تتھ حدیثس منٛز گوٚژھ نہٕ کانٛہہ عٲب تہِ آسُن کینٛہہ، یعنی پوشیدٕ عٲب تہِ آسُن کینٛہہ، ہِڈن ڈِفیکٹ تہِ آسُن کینٛہہ، یعنی تتھ منٛز گوٚژھ نہٕ کانٛہہ علت تہٕ کمی تہٕ کمزوری تہٕ نُقص تہِ آسُن کینٛہہ۔ یہِ چھِ اہل سنت والجماعتن نِش صحیح حدیثٕچ ڈیفینیشن۔ اور ییٚمہِ ساتہٕ أسۍ وۄنۍ شیعہن ہٕنٛز صحیح حدیثٕچ ڈیفینیشن وٕچھان چھِ، تِم چھِ بیان کران، صحیح حدیث گوٚو سُہ یتھ سند آسہِ، بیان کرن والٮ۪ن ہٕنٛز چین یۄس آسہِ، سند آسہِ، سۄ گٔژھ آسٕنۍ مُکمل کوٚت تام؟ معصوم امامس تام۔ بیٚیہِ یعنی تِم چھِ دپان معصوم امامس تام گٔژھ آسٕنۍ چین مُکمل۔ اہل سنت چھِ دپان نبی صلی اللہ علیہ وسلمن تام۔ امہِ سۭتۍ چھِ بٔڑ اکھ فرق حدیث کِس قبوٗل تہٕ رد کرنہٕ کِس بارس منٛز پٲدٕ گژھان سُنی تہٕ شیعہن درمیان۔ سُہ گوٚو یہِ کہِ سُنی چھِ دپان حدیث اصلس منٛز تٔتھۍ ووت یُس زن نبی صلی اللہ علیہ وسلمو فرموو۔ اگرچہ بعض اوقات چھِ صحابہ تہٕ تابعینن ہٕنٛدِس فرمانس تہٕ عملہِ تہِ حدیث تِم ونان، مگر تتھ چھِنہٕ تِم تِتھ کٲٹھۍ حجت مانان کینٛہہ، یِتھ کٲٹھۍ حجت نبی صلی اللہ علیہ وسلمن ہُنٛد حدیث چھُ۔ بلکہ ہۄتھ صحابہ تہٕ تابعینن ہٕنٛدِس فرمانس چھِ اہل سنت ونان آثارِ صحابہ یا موقوف حدیث۔ جنرل لفظ حدیث چھِنہٕ استعمال کران عام طور کینٛہہ، یا مقطوع حدیث۔ اچھا، موقوف حدیث۔ اچھا، تتھ برعکس یُس زن شیعہ چھِ، شیعہن نزدیک چھُ امامن ہٕنٛز کتھ تہِ حدیثُک درجہٕ تھاوان۔ تِمن نزدیک چھُ حدیث کتھ ونان نبی صلی اللہ علیہ وسلمن ہٕنٛز کتھِ سۭتۍ، امام یِم زن تِمن چھِ 12 امام، تِہنٛدِس فرمانس تہِ چھِ تِم حدیث ونان۔ اور تِم چھِ دپان، یہِ تہِ چھُ دیٖن سمجھنُک تِتھے کٲٹھۍ اکھ ذٔریعہٕ، یِتھ کٲٹھۍ زن نبی صلی اللہ علیہ وسلمن ہُنٛد فرمان چھُ۔ اور یِتھ کٲٹھۍ نبی صلی اللہ علیہ وسلمن ہُنٛد فرمان یی نہٕ رد کرنہٕ کینٛہہ، تِتھے کٲٹھۍ یی نہٕ یِمن امامن ہُنٛد فرمان تہٕ کتھ رد کرنہٕ کینٛہہ۔ یہِ چھِ بُنیٲدی اکھ فرق امہِ ڈیفِنِشن تل نیران، یۄس ڈیفِنِشن یِم بیان چھِ صحیح حدیثس کران۔ بیاکھ چیٖز چھِ یِم دپان، یعنی شیعہ چھِ دپان صحیح حدیث تتھ ییٚمِچ سند آسہِ مکمل، بیان کرن والٮ۪ن ہٕنٛز سند آسہِ مکمل معصوم امامس تام، نمبر 1۔ نمبر 2، تتھ سندِ منٛز گژھِ بیان کرن وٲلۍ راوی آسٕنۍ، تِم گژھِ آسٕنۍ اثنا عشری شیعہ۔ یعنی تِہنٛدِ مطابق چھُ صحیح حدیث سُے یتھ بیان کرن وٲلۍ شیعہ آسن۔ یُس غیر شیعہ آسہِ، یُس نہٕ شیعہ آسہِ کینٛہہ، تِہنٛدِ اعتبار چھُنہٕ سُہ حدیث قابلِ قبول کینٛہہ۔ تتھ برعکس اہل سنت چھِ دپان، اگر باقین جماعتن ہُنٛد تہِ کانٛہہ شخص آسہِ، ییٚمۍ سٕنٛز شہرت اصل آسہِ، یُس نیک آسہِ، اور پتہٕ اگر سُہ تہِ کانٛہہ حدیث بیان کرِ، مگر سُہ حدیث گوٚژھ نہٕ آسُن سپورٹ تہٕ تائید کران تٔمۍ سٕنٛدِس مسلکس کینٛہہ، بلکہ جنرل کانٛہہ حدیث کوٚر تٔمۍ بیان، اہل سنت والجماعتن نِش چھُ سُہ قابلِ قبول۔ مگر ہُمن نزدیک چھُنہٕ سُہ حدیث قابلِ قبول کینٛہہ یتھ منٛز نہٕ اکھ شیعہ روایت کرن وول آسہِ۔ یہِ چھِ بُنیٲدی فرق حدیث قبول کرنس منٛز۔ ییٚلہِ یہِ بُنیٲدی فرق گٔے، وۄنۍ امہِ کہِ نتیٖجہٕ درٛایہِ، ہُمن چھِ وۄنۍ حدیث کِتابے الگ، یِمن چھِ حدیث کِتابے الگ۔ مُسلمانن یِم زن حدیث کِتاب چھِ، تتھ منٛز چھِ ترٛےٚ مشہوٗر، موطا امام مالک، صحیح بخاری، صحیح مسلم۔ یِم چھِ ترٛےٚ کِتاب تِم، یِمن متعلق اہل علم چھِ، اہل سنتٕچ اکثریت چھِ ونان، یِمن منٛز چھُنہٕ کانٛہہ ضعیف حدیث کینٛہہ۔ موطا امام مالک، بخاری تہٕ مسلمس منٛز۔ اور امہِ بغٲر تہِ چھِ اہل سنت والجماعت یعنی سنیَن بیٚیہِ تہِ احادیث چہِ کِتاب، تتھ منٛز چھِ سنن اربع۔ سنن اربع، سنن چھِ جمع سنتُک، اور سنت چھِ دپان، سنن چھِ دپان تِمن کِتابن یِمن منٛز احادیث تِمٕے یوت آسن آمٕتۍ جمع کرنہٕ، یِمن ہُنٛد تعلق عملی مسائلن سۭتۍ چھُ، عملی احکامن سۭتۍ چھُ۔ تِمن منٛز چھِنہٕ آسان عقائد آمٕتۍ بیان کرنہٕ کینٛہہ، جنت جہنمُک تذکرٕ آمُت آسان کینٛہہ کرنہٕ، فضائل تہٕ تفسیر آسان بیان آمُت کرنہٕ کینٛہہ۔ اور سنن اربع چھِ اہل سنت والجماعت ونان، سنی مسلمان دپان ژورن حدیث کِتابن۔ اربع گٔے ژور، سنن گٔے یِمن منٛز سنت چھِ آمٕتۍ بیان کرنہٕ، عملی مسائلن متعلق احادیث چھِ آمٕتۍ بیان کرنہٕ۔ اور یِم چھِ ژور کِتاب۔ اکھ گٔے سنن ابو داؤد، ترمذی، ابن ماجہ اور سنن نسائی۔ یِمن ژورن کِتابن چھِ دپان سنن اربع۔ یِم ژور کِتاب چھِ، یِمن متعلق چھِ اہل سنت ونان، یِمن منٛز چھِ صحیح احادیث تہِ، ضعیف احادیث تہِ۔ مگر صحیح احادیثن ہٕنٛز چھےٚ کثرت، زیادٕ چھِ صحیح احادیث، ضعیف احادیث چھِ کم۔ اور امہِ بغٲر تہِ چھِ مُسلمانن، یعنی اہل سنت والجماعت مُسلمانن ہٕنٛز بیٚیہِ تہِ احادیث کِتاب، یتھ منٛز مسند احمد چھُ، یتھ منٛز سنن دارمی چھُ، یتھ منٛز صحیح ابن خزیمہ چھُ، صحیح ابن حبان چھُ، سنن دارقطنی چھُ، اچھا، یا امہِ بغٲر سنن بیہقی چھِ، یا امہِ بغٲر باقٕے احادیث کِتاب چھِ۔ اور یِم امہِ قٕسمٕچ باقٕے کِتاب چھِ، یِمن منٛز چھِ احادیث اہل سنتو مطابق ضعیف تہِ تہٕ صحیح تہِ، بلکہِ کینٛژن منٛز چھِ یِمن منٛز یِم ژوٗرمہِ درجٕچ چھِ کِتاب، تِمن منٛز چھِ ضعیف احادیث زیادٕ، صحیح احادیث کم۔ امہِ موٗجوٗب چھِ اہل سنت بیان کران، یِمن ہُنٛد کانٛہہ حدیث یی نہٕ تیٖتِس کالس قبوٗل کرنہٕ کینٛہہ، ییٖتِس کالس نہٕ تمِچ، یعنی، چیک یی کرنہٕ، یہِ چھا صحیح کِنہٕ یہِ چھُ ضعیف۔ ییٚلہِ صحیح ثٲبت گژھِ، تیٚلہِ یی سُہ قبوٗل کرنہٕ۔ یہِ چھِ اہل سنتن ہٕنٛز احادیث کِتاب۔ تتھ برعکس یِم زن شیعہ چھِ، ییٚلہِ راوی چھِ مُختٔلِف، حدیثٕچ ڈیفینیشن مُختٔلِف، اس لیے کِتاب تہِ چھِ تتہِ الگ۔ وۄنۍ تِہنٛز یِم کِتاب چھِ، تتھ منٛز چھِ مشہوٗر کِتاب شیعہن ہٕنٛز، سۄ چھِ نہج البلاغہ۔ نہج البلاغہ۔ نہج البلاغہ یۄس زن کِتاب چھِ، یہِ چھِ لیٖچھمٕژ سید شریف رضاہن۔ یہِ چھِ سۄ کِتاب یتھ منٛز جمع چھِ آمٕتۍ کرنہٕ حضرت علی رضی اللہ عنہ سٕنٛدۍ خطبات۔ علی رضی اللہ عنہ یِم زن مُختٔلِف موقعن پٮ۪ٹھ خطبہٕ چھِ دِتمٕتۍ، تِم چھِ آمٕتۍ اتھ کِتابہِ منٛز جمع کرنہٕ۔ اور جمع کرن وول کُس چھُ؟ مرتب کُس چھُ؟ سُہ چھُ سید شریف رضا۔ أمۍ چھِ یِم جمع کٔرمٕتۍ۔ اور یہِ چھِ اکھ مستند کِتاب یِوان ماننہٕ کٕمن نِش؟ شیعہن نِش۔ اور بیٛاکھ اکھ حدیث کِتاب یۄس یِمن شیعہن منٛز چھِ، بلکہِ ژور کِتاب یِکوَٹے، تِمن چھِ دپان تِم اصول اربعہ۔ اہل سنت چھِ ہُمن ژورن دپان اصول سنہ، یا کیٛاہ چھِ دپان اتھ، سنن اربعہ، سنن۔ مگر شیعہ چھِ یِمن دپان اصول اربعہ۔ اصول اربعہ چھِ ژور بیٚیہِ کِتاب تِمن، یتھ منٛز اصول کافی چھکھ اکھ، تہٕ یِتھے کٔنۍ بیٚیہِ۔ اور یِم چھِ لیٖچھمٕژ یِمن نمبر 1، امام صدوق چھُ اکھ مشہوٗر محدث یِمن، تٔمۍ چھِ لیٖچھمٕژ یہِ کِتاب۔ بیٚیہِ امام جعفر طوسی، أمۍ چھِ زٕ کِتاب امہِ منٛز لیٖچھمٕژ۔ تہٕ امہِ بغٲر بیٚیہِ أکۍ محدثن، یِمو چھِ یِمن کِتاب یِم لیٖچھمٕژ۔ ییٚلہِ وۄنۍ کِتاب الگ الگ گٔے، نتیٖجہٕ نیرن یِم عملی مسٲیِل آسن، تِم کرن ہُم ہُمو پٮ۪ٹھ حٲصِل، ہُم ہُمو پٮ۪ٹھ حٲصِل۔ اور عملی، چوٗنٛکہِ اتہِ چھِ کینٛہہ چیٖز، کینٛہہ احادیث متضاد تہِ، اس لیے یُس عقیٖدٕ آسہِ ہُمن اور یُس عقیٖدٕ یِمو احادیث چو کِتابو پٮ۪ٹھ اخذ یی کرنہٕ، سُہ ہیٚکہِ کینٛژن موقعن پٮ۪ٹھ الگ الگ تہِ ٲسِتھ۔ اہل سنتن آسہِ اکھ، اہل تشیع یعنی شیعہن آسہِ بیٛاکھ۔ اور یِتھے کٔنۍ عملی مسٲیِل تہِ آسن بعض اوقات تھوڑا ڈِفرنٹ۔ یہِ چھُ امہِ سۭتۍ فرق گژھان۔ یہِ چھُ بُنیٲدی اکھ بٔڑ فرق کٕمن؟ اہل سنت والجماعتن تہٕ بیٚیہِ اہل تشیع یعنی شیعہن تہٕ سُنین۔ یہِ چھِ بٔڑ اکھ فرق۔ اور دوٚیِم یُس زن فرق چھُ، سُہ چھُ کتھ منٛز؟ یِم زن شیعہ چھِ، تِمن منٛز چھُ اکھ عقیٖدٕ، تتھ چھِ تِم دپان عقیٖدے امامت۔ امامتُک تصور، امامتُک عقیٖدٕ۔ اور تتھ برعکس یِم زن سُنی چھِ، سُنین منٛز چھُنہٕ امہِ قٕسمُک کانٛہہ عقیٖدٕ کینٛہہ۔ یہِ عقیٖدے امامت کیٛاہ چھُ؟ عقیٖدے امامت چھُ یہِ کہِ یِم چھِ دپان، یِم شیعہ، یِم چھِ دپان، یِہنٛدِ مُطابق چھُ اللہ تعالیٰ ہن پننِس پانس پٮ۪ٹھ لٲزم کوٚرمُت امام بناوُن۔ امام کیٛاہ گوٚو گۄڈٕ؟ امام یُس زن چھُ، امامُک لفظی معنی گوٚو لیڈر۔ اور یُس یہِ امام لفظ، لیڈر لفظ، یہِ چھُ استعمال گژھان سیٲسی تہِ تہٕ مذہبی لیڈرس خٲطرٕ تہِ۔ امام لفظ چھُ گژھان سیٲسی لیڈرس خٲطرٕ استعمال تہٕ امہِ بغٲر مذہبی لیڈرس خٲطرٕ تہِ استعمال۔ یہِ چھُ اتھ لفظی معنی۔ اور ییٚمہِ ساتہٕ أسۍ وۄنۍ اتھ امامتس متعلق وٕچھان چھِ، شیعہن ہُنٛد نظریہ کیٛاہ چھُ؟ شیعہ چھِ دپان، اللہ تعالیٰ ہن چھُ پننِس پانس پٮ۪ٹھ لٲزم کوٚرمُت کہِ سُہ سوزِ پننٮ۪ن بندن ہٕنٛز ہدایت خٲطرٕ امام۔ اور تِم چھِ دپان، پرٛٮ۪تھ دورس منٛز چھُ اللہ تعالیٰ پننٮ۪ن بندن ہٕنٛز ہدایت خٲطرٕ امام سوزان، اور سُہ امام چھُ معصوم آسان، معصوم عن الخطا، گۄنہو نِش پاک آسان۔ اور بیٚیہِ کیٛاہ؟ اور یِم چھِ دپان، سُے امام چھُ، ییٚمِس اللہ تعالیٰ متعین چھُ کران، مقرر چھُ کران، سُے چھُ پتہٕ یِہٕنٛز دینی تہٕ سیٲسی معاملات طے کران۔ سُے کرِ یِمن انسانن ہٕنٛز، بندن ہٕنٛز دینی تہٕ سیٲسی معاملات طے۔ اور أمِس امامس متعلق چھُ شیعہن ہُنٛد یہِ عقیدٕ، تِم چھِ دپان، یہِ امام گوٚژھ آسُن ضروٗر، یہِ چھُ ضروٗر آسان، آسہِ یہِ حضرت علی تہٕ فاطمہ رضی اللہ عنہما سٕنٛدٮ۪ن اولادو منٛز۔ سُہ گوٚژھ ضروٗر آسُن اَمہِ منٛز۔ اور یُتُے یوت نہٕ، تِم چھِ دپان، چوٗنٛکہِ یہِ چھُ اللہ تعالیٰ ہن منتخب کوٚرمُت، اس لیے تِم چھِ دپان، أمِس امام سٕنٛز اطاعت کرٕنۍ چھِ باقین لُکن لٲزم تہٕ فرض۔ اور یُتُے ووت نہٕ، تِم چھِ پتہٕ یہِ تہِ دپان، چوٗنٛکہِ اگر کانٛہہ شخص أمۍ سٕنٛز اطاعت و فرما بردٲری کرِ نہٕ کینٛہہ، گویا کہِ تٔمۍ کٔر نہٕ اللہ تعالیٰ سٕنٛز فرما بردٲری کینٛہہ، اور سُہ گوٚو گۄناہس منٛز مبتلا تیٚلہِ۔ اور یُس شخص أمِس امام سٕنٛز کتھ ٹھُکرایہِ، گویا کہِ تٔمۍ ٹھُکرٲے اللہ تعالیٰ سٕنٛز کتھ۔ اور مزید چھِ تِم دپان، یُس یہِ امام چھُ، أمِس امامس تنقید کرٕنۍ اور یہِ امام، امہِ امامتہٕ کہِ منصب نِش معزول کرُن، یہِ چھُنہٕ کٲنٛسہِ اختیار تہٕ جٲیز کینٛہہ۔ یہِ چھُ عقیدے امامت کمن؟ شیعہن۔ تہٕ تتھ برعکس اہل سنت والجماعتن چھُنہٕ یہِ عقیدٕ کینٛہہ، بلکہِ تِم کیٛاہ چھِ، شیعہ چھِ مزید یہِ دپان کہِ یِتھ کٲٹھۍ اللہ تعالیٰ ہن نبوت تہٕ رسالت اکھ منصب چھُ پٲدٕ، منصب چھُ مختلف انسانن دیُتمُت، تِم چھِ دپان امامت تہِ چھُ نبوت تہٕ رسالتٕکۍ پٲٹھۍ الگ اکھ منصب۔ تِم چھِ دپان اللہ تعالیٰ چھُ بعض اوقات کینٛژن لُکن، اللہ تعالیٰ ہن چھُ کینٛژن پننٮ۪ن بندن بعض اوقات نبوت تہٕ رسالت تہِ عطا کٔرمٕژ اور تتھ سۭتۍ امامت تہِ عطا کٔرمٕژ۔ تمِچ مثال چھِ تِم دپان حضرت ابراہیم علیہ السلام۔ تِم چھِ دپان ابراہیم علیہ الصلوۃ والسلامس کٔر اللہ تعالیٰ ہن نبوت، رسالت تہِ تہٕ امہِ بغٲر امامت تہِ عطا۔ اور یِتھے کٲٹھۍ بیٛاکھ مثال محمد صلی اللہ علیہ وسلمن متعلق چھِ تِم دپان کہِ اللہ تعالیٰ ہن دِژ نبی صلی اللہ علیہ وسلمن نبوت، رسالت بیٚیہِ امامت تہِ۔ تِم دپان امامت چھُ الگ اکھ منصب نبوت تہٕ رسالت نِش۔ اور تِم چھِ امہِ کہِ وجہ سۭتۍ کیٛاہ ونان؟ تِم چھِ دپان نبی صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتس پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن ختم نبوت، پیغمبرن ہُنٛد سلسلہٕ سوزُن بنٛد۔ مگر تِم چھِ دپان اگرچہِ نبوت بنٛد گوٚو، ختم نبوت گوٚو، ختم رسالت گوٚو، مگر تِم چھِ دپان یہِ امامت چھُ وُنہِ تہِ جٲری۔ اللہ تعالیٰ چھُ وُنہِ تہِ انسانن ہٕنٛز ہدایتہٕ خٲطرٕ دُنیاہس منٛز امام سوزان۔ اللہ تعالیٰ چھُ دُنیاہس منٛز وُنہِ تہِ انسانن ہٕنٛز ہدایتہٕ خٲطرٕ امام سوزان۔ گویا کہِ تِمن نزدیٖک چھُ، شیعہن نزدیٖک چھُ نبوتس پرلل، نبوتٕکۍ پٲٹھی بیٛاکھ اکھ سلسلہٕ، یتھ زن امامت چھِ تِم ونان۔ اور اہل سنت والجماعت چھِ اتھ جواب دپان، نمبر 1 یہِ کہِ امہِ سۭتۍ روٗز نہٕ تیٚلہِ فرقٕے نبوتس ختم کرنس، ختم نبوتس۔ تِکیازِ ییٚلہِ نبوتس ہیوٗے بیٛاکھ برابر تِتھے کٲٹھۍ، یِتھ کٲٹھۍ نبی چھُ معصوم آسان گۄناہو نِش، تِتھے کٲٹھۍ ییٚلہِ تۄہہِ دوٚپوُ امام تہِ چھُ معصوم، یِتھ کٲٹھۍ تۄہہِ دوٚپوُ نبی سٕنٛز کتھ چھِ، یِتھ کٲٹھۍ نبی سٕنٛز کتھ چھِ آسان اللہ تعالیٰ سٕنٛز فرمان، تتھ ہیٚکہِ نہٕ کانٛہہ رد کٔرِتھ کینٛہہ۔ تِتھے کٲٹھۍ چھُو تُہۍ دپان امام سٕنٛز کتھ تہِ چھِ اللہ تعالیٰ سٕنٛز کتھ، تتھ چھُنہٕ کانٛہہ ہیٚکہِ نہٕ رد کٔرِتھ کینٛہہ۔ اور نبوت چھُ دِوان اللہ تعالیٰ، اور تُہۍ چھِو تی دپان یُس یہِ امامت، یہِ چھُ اللہ تعالیٰ دِوان۔ تیٚلہِ روٗز نہٕ کٕہٕنۍ تہِ فرق نبوتس تہٕ امامتس۔ اور تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ مقصد ختم نبوتس۔ تیٚلہِ روٗز نہٕ مقصدٕے ختم نبوتُک۔ عملی طور گٔے نہٕ تیٚلہِ نبوت ختم کینٛہہ، بس صرف ناو بدلیو، نبوت پتہٕ ناو بدلیو، امامت لفظ آو استعمال کرنہٕ۔ باقٕے چھُ سُے سلسلہٕ، ہُم تہِ ٲسۍ لُکن ہٕنٛز ہدایتہٕ خٲطرٕ، ہُم تہِ چھِ لُکن ہٕنٛز ہدایتہٕ خٲطرٕ، امام تہِ تہٕ نبی تہِ۔ ہُم تہِ ٲسۍ معصوم، ہُم تہِ چھِ معصوم۔ یہِ چھُ تصور۔ اہل سنت والجماعت چھِ اتھ عقیدس چھِنہٕ تِم مانان کینٛہہ، یُس یہِ شیعہن منٛز یعنی امامتُک تصور چھُ، تِم چھِ اتھ رد کران۔ تِم چھِ دپان یِم زن اہل سنت، تِم چھِ اتھ سلسلس منٛز دپان کہِ پیغمبر یُس زن یہِ امام چھُ، أمِس چھُنہٕ اللہ تعالیٰ منتخب کران کینٛہہ۔ نمبر 1۔ نمبر 2، یہِ امام چھُنہٕ معصوم آسان کینٛہہ۔ نمبر 3، یُس یہِ امام سٕنٛز کتھ یۄس زن چھِ، اہل سنت چھِ دپان اتھ ہٮ۪کو تنقید تہِ کٔرِتھ۔ اور اہل سنت چھِ دپان یُس یہِ امام چھُ، بیٚیہِ یہِ چھُ اصلس منٛز سیٲسی معاملاتن منٛز آسان۔ اور سُہ امام چھُ لُکن ہٕنٛدِ مشورٕ سۭتۍ یِوان بناونہٕ۔ سُہ سیٲسی لیڈر چھُ یِوان لُکن ہٕنٛدِ مشورٕ سۭتۍ یِوان بناونہٕ۔ اور سُہ چھُ پتہٕ لُکن پٮ۪ٹھ حکوٗمت کران لُکن ہٕنٛدِ مشورٕ سۭتۍ۔ یہِ چھُ اتھ متعلق تصور اہل سنت والجماعت۔ یہِ چھِ فرق سُنی تہٕ شیعہن درمیان اتھ، یعنی امامتس منٛز۔ اور یِہوٚے چھُ بیٛاکھ اکھ بٔڑ بارٕ فرق کٕمن؟ سُنین تہٕ شیعہن، ییٚمہِ سۭتۍ یِمن یعنی واضح چھِ فرق گژھان۔ اور نتیٖجہٕ چھُ نیران، پیغمبر رسول صلی اللہ علیہ وسلمن پتہٕ تہِ چھِ یِم 12 امام مانان۔ اکھ جماعت یۄس زن بٔڑ جماعت چھِ یِمن منٛز شیعہن، یِمن تہِ چھِ واریاہ یعنی جمٲژ۔ اکھ یۄس زن یِمن منٛز چھِ، تِمن چھِ دپان اثنا عشری شیعہ۔ اثنا عشری چھِ عربی یس منٛز دپان 12س۔ اثنا عشری شیعہ گٔے تِم یِم 12 امامن چھِ مانان۔ اور تِمن چھُ سُے مرتبہٕ تہٕ درجہٕ تِم دِوان یُس زن نبی صلی اللہ علیہ وسلمن مرتبہٕ تہٕ درجہٕ چھُ۔ بلکہ اکھ شیعہ عٲلم چھُ ونان، اکھ شیعہ عٲلم چھُ دپان، اللہ تعالیٰ ہن فرموو تمام انبیاء کرامن نبی صلی اللہ علیہ وسلم ہٕنٛدِس نبوتُک اقرار کرنس متعلق۔ اور اگر نہٕ تمام پٔتِم پیغمبر نبی سٕنٛز، یعنی محمد صلی اللہ علیہ وسلمن ہٕنٛز نبوتُک اقرار کرن کینٛہہ، تِہنٛز نبوت روزِ نہٕ کِہیٖنۍ تہِ۔ اور پتہٕ چھِ بیان کران، اور نبی صلی اللہ علیہ وسلمن ہٕنٛز نبوت روزِ نہٕ کِہیٖنۍ اگر نہٕ تِم علی رضی اللہ عنہ سٕنٛز امامتُک اعلان کرن۔ یہِ چھُ تصور تِمن۔ اور تِمن چھِ باضٲبطہٕ 12 امام۔ گۄڈٕنیُک امام چھِ تِم مانان علی رضی اللہ عنہس۔ اور أمۍ سٕنٛز کتھ چھِ تِتھے کٲٹھۍ حجت، یِتھ کٲٹھۍ کتھ چھِ کٔمۍ سٕنٛز حجت؟ نبی صلی اللہ علیہ وسلمن ہٕنٛز۔ اور یِتھے کٲٹھۍ اتھ متعلق تفصیلی بیٚیہِ ساتہٕ۔ اور دوٚیِم امام چھِ یِم مانان حضرت حسن، ترٛیٚیِم حضرت حسین، اور ژوٗرِم پتہٕ حسین رضی اللہ عنہ سٕنٛدیو اولادو منٛز۔ اور تِم کٕم چھِ تِہنٛدۍ اولاد؟ تِم چھِ علی بن حسین، یِمن زن زین العابدین ونان چھِ۔ اور تِمن پتہٕ امام محمد باقر، اور تمہِ پتہٕ چھِ جعفر صادق۔ یِم چھِ شےٚ امام، اوٚتام چھِ یِمن تقریباً تمامن اتفاق۔ تمام شیعہن منٛز یِم زن مختلف جمٲژ چھِ، تِم چھِ سٲری اوٚتام شٮ۪ن تام مانان یِم۔ اتہِ پٮ۪ٹھ چھِ مختلف مختلفن پنُن امام مانان۔ کینٛہہ چھِ مانان، یِم زیادٕ چھِ یِمن منٛز، یعنی اثنا عشری شیعہ، تِم چھِ سٔتِم امام مانان أمۍ سٕنٛدِ امام جعفر سٕنٛدِس نیٚچوِس موسیٰ کاظمس۔ اور ٲٹھِم امام مانان موسیٰ کاظم سٕنٛدِس نیٚچوِس رضا موسیٰ کاظمس۔ اور نٔیِم امام مانان أمِس رضا کاظم سٕنٛدِس نیٚچوِس تقی بن رضاہس۔ اور دٔہِم مانان أمِس تقی سٕنٛدِس نیٚچوِس نقی بن تقیس۔ اور کٔہِم چھِ مانان حسن عسکریس۔ اور بٔہِم چھِ تِم ونان امام مہدی۔ اور امام مہدیس منٛز تہِ چھُ فرق اہل سنت اور اہل تشیع، یعنی شیعہن تہٕ سنین درمیان۔ یِم زن شیعہ چھِ، تِم چھِ دپان امام مہدی کُس چھُ؟ تِم چھِ دپان یُس یہِ حسن عسکری، کٔہِم امام یُس زن شیعہن چھُ، حسن عسکری رحمت اللہ علیہ۔ یِم چھِ سٲری اہل سنتن نِش تہِ قابل احترام شخصیات۔ یِم حسن عسکری رحمت اللہ علیہ چھِ، یِہنٛدۍ اولاد چھِ یِوان وننہٕ چھِ امام مہدی شیعہو مطابق۔ اور تِم چھِ دپان تِہنٛدِس وقتس منٛز اوس ظٲلم حکمران، تٔمۍ سٕنٛدِ ظُلمہٕ نِش بچنہٕ خٲطرٕ چھُپیو سُہ تتھ زمانس منٛز۔ اور تمہِ پتہٕ وُنیُک تام چھُ سُہ 12، 13 صدیہِ پٮ۪ٹھ زِندَے۔ اور سُہ گژھِ ظٲہِر، سُہ نیرِ نوٚن قیامتس نزدیٖک۔ اور پتہٕ کرِ سُہ تِتھے کٲٹھۍ خلفائے راشدینن ہٕنٛدِس طرزس پٮ۪ٹھ حکوٗمت قٲیِم۔ یہِ چھُ أمِس امام مہدیس متعلق یِمن تصور، یُس زن بٔہِم امام یِہنٛدِ مطابق چھُ۔ یہِ چھُ یِہُنٛد امامتُک تصور۔ اور اتھ سلسلس منٛز چھِ یِم آیتہٕ زٕ کران بیان، بیٚیہِ چھِ امہِ بغٲر احادیث، مگر احادیث چھِنہٕ، یِم احادیث ہُم بیان چھِ کران، تِمن احادیثن منٛز چھِنہٕ مانان اہل سنت کینٛہہ، اور یِم احادیث سنی چھِ بیان کران، تِم چھِنہٕ شیعہ مانان کینٛہہ۔ دۄنوَے یُس چیٖز مانان چھُ، سُہ چھُ قرآن مانان۔ اس لیے قرآن چہِ یِم آیتہٕ یِم کوٹ چھِ کران، تتھ چھِ دِوان، یعنی قرآن چہِ آیتہٕ یِم زن شیعہ چھِ بیان کران، امامتُک یہِ عقیدٕ بیان ثٲبت کرنہٕ خٲطرٕ، تتھ چھِ اہل سنت جواب دِوان۔ اور ہُم کیٛاہ آیت چھِ بیان کران؟ سورہ، یۄس زن ابتداہس منٛز اَسہِ آیت پوٚر، سورہ نساءٕچ، سۄ گٔے یا ایھا الذین آمنوا، اے تِمو لُکو یِمو ایمان اوٚنوٕ، اطیعوا اللہ، اللہ تعالیٰ سٕنٛز کٔرِو اطاعت، و اطیعوا الرسول، بیٚیہِ کٔرِو رسول سٕنٛز اطاعت، و اولی الامر منکم، بیٚیہِ یِم تۄہہِ منٛز اولی الامر آسن، تِہنٛز کٔرِو اطاعت و فرما بردٲری۔ فَإِن تَنَازَعْتُمْ فِي شَيْءٍ، پس اگر تُہۍ کُنہِ چیٖزس، کُنہِ معاملس منٛز تنازعہ تہٕ جھگڑٕ گوٚوٕ، فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ، پس تُہۍ لوٹٲیِو سُہ معاملہٕ تیٚلہِ تمہِ ساتہٕ اللہ تعالیٰ سٕنٛز، تٔمۍ سٕنٛدِس رسوٗلس کُن۔ یہِ چھِ دلیٖل دِوان یہِ آیت شیعہ۔ تِم چھِ دپان اتھ آیتہِ منٛز یُس یہِ اولو الامر چھُ، یہِ چھُ مُراد اہلِ بیت۔ اہلِ بیت۔ تِم چھِ دپان امہِ آیتہِ تل توٚر فکرِ، اللہ تعالیٰ ہن چھِ یِم اورے منتخب کٔرمٕتۍ۔ اللہ تعالیٰ ہن دیُت اورے حکم اولو الامر سٕنٛز، یعنی اہلِ بیت سٕنٛز اتباع کرنٕچ، تِہنٛز فرما بردٲری کرنٕچ۔ مگر اتھ چھِ اہلِ سنت جواب یورٕ دِوان۔ تِم چھِ دپان یِہے آیت یۄس زن چھِ، أتھۍ چھُ برونٛٹھ آمُت بیان کرنہٕ، فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ، کہِ اگر تُہۍ اَکہِ طرفہٕ چھُ اللہ تعالیٰ تٔمۍ سُنٛد رسوٗل کانٛہہ کتھ ونان، بیٚیہِ طرفہٕ چھُ اولو الامر کانٛہہ کتھ ونان، اور اگر یِم کتھٕ ٹکران آسن پانہٕ ؤنۍ، تتھ صوٗرتس منٛز کٔرِو تُہۍ رجوع اللہ تعالیٰ سٕنٛدِس تہٕ تٔمۍ سٕنٛدِس رسوٗل سٕنٛدِس فرمانس کُن۔ اولو الامر سٕنٛز کتھ ترٛٲیِو تمہِ ساتہٕ۔ تِم چھِ دپان اہلِ سنت یِمن کہِ اتھ آیتہِ منٛز آو وننہٕ تُہۍ ہیٚکِو اختلاف کٔرِتھ اولو الامرس سۭتۍ، مگر ییٚلہِ اولو الامرس سۭتۍ اختلاف ہٮ۪کو کٔرِتھ، تمیُک مطلب گوٚو یُس یہِ اولو الامر اتنس بیان چھُ آمُت کرنہٕ، یہِ چھِ سۄ شخصیت یۄس نہٕ معصوٗم چھِ کینٛہہ۔ تِکیازِ ییٚلہِ نہٕ معصوٗم چھُ کینٛہہ، اور شیعہ چھِ دپان یُس امام چھُ آسان سُہ چھُ آسان معصوٗم عن الخطا، اور امام سٕنٛز پرٛٮ۪تھ کانٛہہ کتھ چھِ حجت آسان۔ شیعہ چھِ دپان امام سٕنٛز پرٛٮ۪تھ کانٛہہ کتھ چھِ قبوٗل یی کرنہٕ، سۄ یی نہٕ رد کرنہٕ کینٛہہ۔ مگر اہلِ سنت چھِ اتھ جواب دِوان کہِ قرآن چھُ اورے دپان اگر تُہۍ اختلاف اتھ منٛز گٔژھِو، تُہۍ ترٛٲیِو یہِ، تُہۍ کٔرِو رجوع اللہ تعالیٰ ہس تہٕ تٔمۍ سٕنٛدِس رسوٗلس کُن۔ اس لیے اتنس چھُنہٕ اتھ آیتہِ منٛز ہرگز مطلبٕے اولو الامرس اہلِ بیت۔ نمبر 1۔ نمبر 2 چھِ اہلِ سنت والجماعت جواب دِوان یہِ اتھ آیتہِ کہِ اگر اتنس اتھ آیتہِ مطلب آسہِ ہا اہلِ بیت تہٕ معصوٗم امام، تیٚلہِ کیٛاہ؟ تیٚلہِ دپہِ ہا نہٕ اللہ تعالیٰ کہِ اگر تۄہہِ کانٛہہ جھگڑٕ گژھِ، تُہۍ کٔرِو فٲصلہٕ تمیُک، یہِ کینٛژھا اللہ تعالیٰ سٕنٛدۍ رسوٗلو فرمومُت چھُ تمہِ تعلیٖم منٛز، اور یہِ کینٛژھا اللہ تعالیٰ ہن فرمومُت چھُ۔ تِکیازِ یۄس قرآن چھُ اور یُس احادیث چھُ، قرآنس تہٕ احادیثن سمجھنس منٛز تہِ چھُ اختلاف گژھان۔ یعنی ایکسپلینیشن تہٕ تشریح تہٕ وضاحتس منٛز تہِ چھُ اختلاف گژھان، تفسیرس منٛز تہِ چھُ اختلاف گژھان۔ تیٚلہِ دپہِ ہا اللہ تعالیٰ ڈائریکٹ امامس کُن کٔرِو رجوع، تِکیازِ امام چھُ زندٕ آسان، سُہ ونہِ ڈائریکٹ جواب، تتھ منٛز گژھِ نہٕ کانٛہہ اختلاف کینٛہہ۔ مگر اتہِ دوٚپ نہٕ اللہ تعالیٰ ہن امامس کُن کٔرِو رجوع کینٛہہ، اتہِ دوٚپ اللہ تعالیٰ ہن اولو الامرس کُن دوٚپُن نہٕ کینٛہہ، اتہِ دوٚپُن تُہۍ کٔرِو اللہ تعالیٰ سُنٛد تہٕ تٔمۍ سٕنٛدِس رسوٗلس کُن رجوع۔ اس لیے اتہِ توٚر فکرِ، یہِ اولو الامر چھُنہٕ اتنس مُراد اہلِ بیت تہٕ امام کینٛہہ۔ یہِ چھِ اکھ دلیٖل۔ بیٛاکھ دلیٖل چھِ تِم بیان کران قرآنٕچ آیت شیعہ، یا سۄ چھِ آیت، یا ایھا الرسل، اے رسول صلی اللہ علیہ وسلم، اے نبی محمد صلی اللہ علیہ وسلم، بلغ ما انزل الیک من ربک، تُہۍ کٔرِو تبلیغ تمہِ چیٖزٕچ، ما انزل الیک من ربک، یہِ کینٛژھا تُہنٛدِ رۄبن تۄہہِ کُنتھ نٲزِل کوٚر، تمہِ چیٖزُک کٔرِو تبلیغ تُہۍ، سُہ واتنٲیِو تُہۍ۔ فما بلغت، اگر نہٕ تۄہہِ واتنووُ یہِ کینٛہہ، اگر نہٕ یہِ تبلیغ کوٚروٕ تۄہہِ کینٛہہ، تیٚلہِ کیٛاہ؟ تیٚلہِ کوٚروٕ نہٕ تۄہہِ امہِ رسالتُک حق ادٲیگی کینٛہہ۔ یہِ چھُ اتھ آیتہِ منٛز اللہ تعالیٰ بیان کران اور مزید فرماوان، اللہ تعالیٰ، تُہۍ کٔرِو یہِ تبلیغ، تُہۍ مہٕ کھوٗژِو لُکن ہٕنٛزِ مخالفتس کینٛہہ، اللہ تعالیٰ کٔرِو تۄہہِ لُکن ہٕنٛز یعنی شرٕ نِش حفاظت۔ یہِ چھِ آیت بیان تِم کران۔ أتھۍ آیتہِ کوٹ کٔرِتھ چھُ اکھ شیعہ عٲلِم دپان کہِ تمام انبیاء کرامن ہٕنٛز نبوت چھِ تیٚلہِ درست ییٚلہِ تِم نبی محمد صلی اللہ علیہ وسلمن ہٕنٛز نبوت قبوٗل کرن، تمیُک اعتراف کرن۔ اور نبی صلی اللہ علیہ وسلمن ہٕنٛز نبوت چھِ تیٚلہِ درست ییٚلہِ تِم علی رضی اللہ عنہ سٕنٛز امامتُک اعلان کرن۔ اور دلیل چھِس یہِ آیت دِوان، یا ایھا الرسول بلغ ما انزل الیک، اے رسول، تُہۍ کٔرِو تبلیغ تمہِ چیٖزُک یہِ کینٛژھا تۄہہِ کُن اللہ تعالیٰ نٲزِل کوٚر۔ امہِ آیہِ۔ اور تِم چھِ امہِ آیتہِ منٛز دپان، یُس یہِ تبلیغ کرُن، یہِ کمہِ چیٖزُک چھُ کرُن؟ اَتہِ چھُنہٕ سُہ واضح کینٛہہ، تِم چھِ تَتھ تفسیٖر کران پانے یہِ شیعہ کہِ اَمیُک مطلب گوٚو علی رضی اللہ عنہ سٕنٛز امامتُک کٔرِو تُہۍ اعلان۔ اور اگر نہٕ تۄہہِ علی رضی اللہ عنہ سٕنٛز امامتُک اعلان کوٚروٕ کینٛہہ، تیٚلہِ روزِ نہٕ تُہنٛز نبوت باقٕے، تُہنٛز رسالت باقٕے کینٛہہ۔ اور تُہۍ کٔرِو اَمیُک اعلان، تُہنٛز حفاظت کرِ اللہ تعالیٰ مخالفت کرن والٮ۪و نِش۔ اہل سنت والجماعت چھِ اتھ آیتہِ جواب دِوان۔ تِم چھِ دپان، یۄس یہِ آیت چھِ، اتھ آیتہِ منٛز چھُنہٕ کُنی تہِ بیان علی رضی اللہ عنہ سُنٛد امامتُک۔ تِم چھِ دپان، کُنہِ تہِ چیٖزس سمجھنُک چھُ اکھ اصوٗل، کُنہِ تہِ کِتابہِ ہٕنٛزِ کُنہِ لاینہِ سمجھنُک، کُنہِ جملس سمجھنُک چھُ اکھ اصوٗل۔ سُہ گوٚو پراپر کنٹیکسٹ وٕچھُن، سُہ گوٚو سیاق و سباق وٕچھُن، سُہ گوٚو یۄس یہِ آیت چھِ، اتھ پٔتمہِ آیتہِ کیٛاہ چھِ، برٛونٛٹھمہِ آیتہِ کیٛاہ چھِ، تتھ منٛز کُس ٹاپک چھُ چلان، سُہ وٕچھِتھ ہٮ۪کو أسۍ امیُک صحیح مطلب کٔرِتھ۔ اہل سنت چھِ دپان، أسۍ ییٚمہِ ساتہٕ یِمن آیتن، امہِ آیتہِ ہُنٛد، یۄس آیت یِم دلیٖل چھِ دِوان، امہِ آیتہِ ہُنٛد سیاق و سباق وٕچھان چھِ، تتہِ چھُنہٕ علی رضی اللہ عنہ سُنٛد کٕہٕنۍ تہِ موضوٗعٕے چلان، تٔمۍ سُنٛد امامتُک کٕہٕنۍ تہِ ٹاپک، تِہُنٛد چھُنہٕ تذکرے اتھ آیتہِ منٛز، نہ چھُ اہلِ بیتن ہُنٛد اتھ آیتہِ منٛز تذکر، بلکہِ اتھ آیتہِ منٛز چھُ تذکر نبی صلی اللہ علیہ وسلمن یِوان وننہٕ، تُہۍ دِیِو دعوت اہلِ کتابن۔ اہلِ کتاب چھُ مُراد یہود و نصاراہن۔ اے نبی، اتھ منٛز چھِ پٔتمٮ۪ن آیتن منٛز یِوان، برٛونٛٹھمٮ۪ن آیتن منٛز یِوان وننہٕ، اے نبی، تُہۍ دِیِو یِمن اہلِ کتابن دعوت، یہود و نصاراہن دعوت، یِمن منٛز کٔرِو تُہۍ تبلیغ۔ اور اتھ تبلیغ کرنس منٛز لُکن ہٕنٛز مخالفت، اتھ مہٕ کھوٗژِو تُہۍ کینٛہہ، یِہنٛدِ اتھ مخالفت نِش بچایہِ تۄہہِ اللہ تعالیٰ، تۄہہِ کرِ حفاظت یِمو نِش اللہ تعالیٰ۔ یِمو آیتو تل چھُ واضح فکرِ تران کہِ اتہِ چھُنہٕ کٕہٕنۍ تہِ تذکر امامتُک، اس لیے تِم چھِ اتھ یہِ جواب دِوان۔ یہِ چھُ اکھ بُنیٲدی، یعنی بیٛاکھ اکھ عقیٖدٕ، یتھ منٛز زن، یعنی فرق چھِ سُنی تہٕ شیعہن درمیان، اور ییٚمہِ سۭتۍ زن زبردست اختلاف چھُ امہِ فرق کہِ وجہ سۭتۍ گژھان۔ تِکیازِ امہِ اعتبار شیعہو کہِ یُس یہِ امامتُک تصور چھُ، امہِ کہِ اعتبار تِم چھِ أمِس امامس سُے درجہٕ دِوان یُس پیغمبرس چھُ درجہٕ آسان۔ أمِس تِتھے کٲٹھۍ معصوم عن الخطا سمجھان یِتھ کٲٹھۍ پیغمبرس چھُ آسان۔ اور یِتھے کٲٹھۍ أمِس امام سٕنٛز کتھ تِتھے کٲٹھۍ معتبر تہٕ حجت سمجھان یِتھ کٲٹھۍ پیغمبر سٕنٛز کتھ معتبر تہٕ حجت آسان۔ امی موٗجوٗب یِمن شیعہن نزدیٖک چھِ احادیث مُجرا یِوان گنڈنہٕ تِم تہِ یِم زن تِہنٛدیو امامو فرمومُت چھُ۔ سُہ تہِ چھُ یِمن نزدیٖک احادیثن منٛز یِوان، تِم تہِ چھِ حجت یِمن نزدیٖک۔ یہِ چھِ بیٛاکھ اکھ ڈِفرنس یِمن منٛز بٔڑ۔ امہِ پتہٕ یۄس زن بیٛاکھ اکھ بٔڑ ڈِفرنس چھِ یِمن منٛز، سۄ کیٛاہ چھِ؟ سۄ چھِ کتھ منٛز؟ سُہ چھُ بیٛاکھ اکھ عقیٖدٕ یِمن منٛز، سُہ چھُ، اکھ چھُ تاریٖخس منٛز تہِ، تاریٖخ کرو برونٛٹھ کُن، سُہ یی انشاءاللہ برٛونٛٹھمِس نت۔ سُہ چھُ عقیٖدے مُتعہس مُتعلق۔ مُتعہ کیٛاہ چھُ؟ تتھ مُتعلق اگرچہِ اَسہِ پٔتمہِ لٹہِ تھوڑا کینٛہہ ونیو۔ مُتعہ کیٛاہ چھُ؟ مُتعہُک لفظی معنی گوٚو فٲیدٕ حٲصِل کرُن۔ اور ییٚمہِ ساتہٕ اتہِ چھِ یِم ونان مُتعہ لفظ، امیُک چھُ مُراد نکاح مُتعہ۔ یِمن منٛز چھُ مُتعہ چھُ اکھ ٹیمپورری نکاح اکھ۔ یہِ چھُ شیعہن منٛز۔ شیعہ چھِنہٕ اتھ جٲیزٕے یوت سمجھان کینٛہہ، بلکہِ اتھ مستحب تہٕ بہتر سمجھان، افضل کٲم سمجھان یہِ مُتعہ کرُن۔ اور مُتعہ کیٛاہ چھُ؟ یہِ چھُ اکھ عارضی نکاح، یتھ منٛز یعنی اکھ شیعہ چھُ دپان، یہِ ہیٚکہِ کٲنٛسہِ خاتوٗن سۭتۍ نکاح کٔرِتھ، اِوٕن کہِ سُہ ٲسۍتن گنٹسٕے خٲطرٕ تہِ، پتہٕ دِیَس خُلع تہٕ یہِ طلاق تہٕ مۄکلیو۔ اہلِ سُنت چھِ دپان، یہِ مُتعہ چھُ حرام۔ اور اہلِ تشیعن منٛز چھُنہٕ یہِ جٲیزٕے یوت کینٛہہ، تِم چھِ اتھ مستحب تہٕ بہتر عمل قرار دِوان۔ اور امہِ کہِ وجہ سۭتۍ تہِ چھِ بٔڑ بار اکھ فرق پٲدٕ گژھان سُنین تہٕ شیعہن منٛز۔ یہِ کمہِ کہِ وجہ سۭتۍ؟ یعنی مُتعہ کہِ عقیٖدٕ کہِ وجہ سۭتۍ۔ اگرچہِ پریکٹیکلی چھِنہٕ شیعہن یِم زن شریف گرٕکۍ خاتوٗن چھِ، تِم چھِنہٕ، اگرچہِ تِم یِتھ کٲٹھۍ مانان چھِ، مگر پریکٹیکلی تہٕ عملی طور چھِنہٕ اتھ منٛز تِم مُلوث گژھان کینٛہہ۔ اہلِ سُنت والجماعت چھِ اتھ جواب دِوان یہِ کہِ یُس زن یہِ مُتعہ اوس، یہِ اوس ابتداہس منٛز، ییٚلہِ ابتداہس منٛز خیبرس تام اوس یہِ جٲیز، خیبرس تام اوس نہٕ آمُت یہِ منع کرنہٕ کینٛہہ۔ ییٚلہِ خیبرُک جنگ گوٚو، تتھ منٛز کوٚر نبی صلی اللہ علیہ وسلم منع یہِ نکاح متعہ، مگر سختی سان آو نہٕ منع کرنہٕ کینٛہہ۔ پتہٕ ییٚمہِ ساتہٕ فتح مکہ گوٚو، فتح مکہس پٮ۪ٹھ آو یہِ اعلاناً حرام قرار دِنہٕ۔ اور ییٚمہِ ساتہٕ پتہٕ حضرت عمر فاروق رضی اللہ عنہ سُنٛد زمانہٕ آو، تِمو دیُت اتھ پٮ۪ٹھ عمل کرنہٕ خٲطرٕ، سختی سان عمل کرنہٕ خٲطرٕ سزا تِمن لُکن یِم زن یہِ نکاح متعہ ٲسۍ کران۔ تہٕ یُس یہِ نکاح متعہ چھُ، اتھ متعلق چھُ اہل سنت دپان، یہِ ٲس سۄ عمل یۄس زن تتہِ عام ٲس، یِتھ کٔنۍ شراب اوس عام عربٕچ تتھ سوسایٹی منٛز۔ اس لیے یِتھ کٔنۍ شراب کوٚر آہستہٕ آہستہٕ اسلامن ختم، ایبرپٹلی دوٚپُن نہٕ حرام چھُ کینٛہہ، تیٚلہِ مانہِ ہا نہٕ کٕہٕنۍ، سٲری کرِہن انکار۔ تِہُنٛد مزاج تہٕ تِہُنٛز سائیکالجی مدِ نظر تھٲیِتھ، نفسیات مدِ نظر تھٲیِتھ، کوٚرُکھ گۄڈٕنیتھ تِمن، دوٚپہکھ، اتھ منٛز چھُ فٲیدٕ تہِ تہٕ نۄقصان تہِ اتھ شرابس منٛز۔ پتہٕ دوٚپہکھ، ییٚمہِ ساتہٕ نٮ۪ماز ٲسِو پران، تَمہِ ساتہٕ مہٕ ٲسِو شراب چٮ۪وان کینٛہہ۔ پتہٕ آو ترٛیٚیِمہِ لٹہِ ٹوٹل منع کرنہٕ۔ یِتھے کٔنۍ آو اتھ متعہس متعلق تہِ آہستہٕ آہستہٕ یِمن منع کرنہٕ، اور پتہٕ آو لاسٹس ٹوٹل منع کرنہٕ۔ تِم چھِ دپان، اہل سنت، یہِ چھُ حرام وٕنکیٚس یہِ متعہ کرٕنۍ۔ تِم چھِ دپان، عملی طور یۄس زن یہِ متعہ چھُ، اتھ تہٕ بدکٲری چھنہٕ کٕہٕنۍ تہِ فرق۔ تِکیازِ بدکٲری منٛز تہِ چھُ چورے چھُپے یِہوٚے، یعنی تعلق یِوان قٲیِم کرنہٕ۔ تِم چھِ دپان، اہل سنت والجماعت چھِ اتھ جواب دِوان یہِ کہِ نکاح، یہِ اسلام چھُ نکاحٕچ ترغیب کران۔ اور نکاح کیٛاہ چھُ؟ نکاح چھُ اکھ سُہ رشتہٕ یُس زن دٲیمی نیت کہِ وجہ سۭتۍ چھُ یِوان تھاونہٕ، یعنی ارادٕ تہٕ نیت چھُ آسان یہِ رشتہٕ دٲیمی طور نِباونُک۔ تمہِ غرضہٕ چھُ یہِ نکاح یِوان کرنہٕ۔ اور امہِ نکاح کہِ وجہ سۭتۍ کیٛاہ چھُ؟ امیُک چھُ یِوان باضٲبطہٕ اعلان کرنہٕ، امیُک چھُ باضٲبطہٕ گواہ یِوان بناونہٕ، تاکہِ یہِ بنہِ نہٕ بدکٲری ہُنٛد ذٔریعہٕ کینٛہہ۔ مگر یُس ہُہ متعہ چھُ، سُہ چھُ برابر ذٔریعہٕ بنان کمیُک؟ بدکٲری ہُنٛد۔ بیٚیہِ چھُ بیٛاکھ اکھ، نکاحُک اہم مقصد چھُ، سُہ چھُ پروٹیکشن دِنۍ، سیکورٹی دِنۍ، حفاظت کرٕنۍ أمِس خاتوٗن۔ بیٚیہِ أمِس خاتوٗن یِم بچہِ وجوٗدس منٛز یِن، تِمن حفاظت کرٕنۍ أمۍ سٕنٛدِ خاندار سٕنٛدِ ذٔریعہٕ۔ وۄنۍ ییٚلہِ گنٹس یہِ نکاح آو تھاونہٕ، یا رٮ۪تس آو تھاونہٕ، ؤریس آو تھاونہٕ، امہِ پتہٕ آو یہِ ترٲیِتھ أمِس طلاق دِنہٕ أمِس خاتوٗن۔ نتیٖجہٕ گٔے، یہِ خاتوٗن یۄس زن چھِ، یہِ گٔے بے سہارا۔ اتہِ یِم زن بچہِ، تِم گٔے لاوارث، تِمن چھُنہٕ نہ مول کانٛہہ، نہ کانٛہہ تربیت کرن وول۔ اور نتیٖجہٕ نیرِ، یۄس یہِ سوسایٹی سٲنۍ چھِ، یہِ گژھِ سوشلایزڈ افرادو نِش، تہذیٖب یافتہ تہٕ سِولایزڈ افرادو نِش گژھِ سوسایٹی خٲلی۔ اتہِ نیرن تِمٕے ووت افراد، یِم زن امہِ متعہ کہِ وجہ سۭتۍ پٲدٕ آسن گٔمٕتۍ اور تِہنٛز تربیت آسہِ نہٕ کٲنٛسہِ کٔرمٕژ، تِہنٛز تربیتٕچ ذمہٕ دٲری آسہِ نہٕ کٲنٛسہِ ہیٚژمٕژ۔ نتیٖجہٕ نیرِ، تِم گژھن مُختٔلِف قٕسمٕچن سوشل ایولز تہٕ پرابلمن منٛز مُلوث۔ یِم سمٲجی بُرٲیی تہٕ جرٲیِم چھِ، تِمن ہٕنٛدۍ، یعنی انجام دِوَن وٲلۍ بنن کم؟ امہِ قٕسمٕکۍ بچہِ۔ اور نتیٖجہٕ نیرِ امہِ قٕسمٕچ سوسایٹی، یتھ منٛز امہِ قٕسمٕکۍ بچہِ آسن، تِم بنن سوسایٹی بگاڑنٕکۍ ذٔریعہٕ، نہ کہِ سوسایٹی ڈیولپ کرنٕکۍ ذٔریعہٕ۔ امہِ موٗجوٗب چھِ اہل سنت والجماعت اتھ عقیٖدس تردیٖد کران اور تِم چھِنہٕ اتھ جٲیز سمجھان کینٛہہ۔ اور بیٛاکھ یُس عقیٖدٕ چھُ، یُس زن فرق چھُ کران اہل سنت تہٕ شیعہ ہن درمیان، سُہ گوٚو تقیہُک عقیٖدٕ۔ تقیہُک لفظی معنی گوٚو چھُپاوُن، کھٔٹِتھ تھاوُن۔ تقیہُک لفظی معنی گوٚو چھُپاوُن تہٕ کھٔٹِتھ تھاوُن۔ اور یُس یہِ تقیہ چھُ، امہِ مُطابق کیٛاہ چھِ تِم دپان؟ شیعہ چھِ دپان، یعنی پنُن ایمان چھُپاوُن اور ظٲہِر یہِ حالات آسن تِمن مُطابق لُکن ہاوُن۔ یہِ چھُ بیٛاکھ اکھ بُنیٲدی اصوٗلو منٛز، دیٖن کیو اصوٗلو منٛز ماننہٕ یِوان شیعہن منٛز۔ اور سُنی مُسلمان چھِ دپان، اگرچہِ یُس یہِ تقیہ چھُ، یہِ چھُ جٲیز مجبوٗری ہٕنٛدِس حالتس منٛز، مگر بہتر تہٕ بُنیٲدی تعلیٖمات چھنہٕ کینٛہہ۔ اگر ظٲلِم جٲبِر بادشاہ آسہِ، تٔمِس برونٛٹھ کَنہِ کلمہ حق وَنُن اور اَمہِ خٲطرٕ پَنُن زُو دیُن، یہِ چھُ زیادٕ بہتر اِسلامَس منٛز ماننہٕ یِوان اَمہِ کھۄتہٕ کہِ اکھ شخص تھایہِ ایمان چھُپٲیِتھ پَنُن پان بچاونہٕ خٲطرٕ۔ اگرچہِ اجازت چھُس پنُن، اگر أنٛدٕرۍ کِنۍ تٔمِس ایمان چھُ، پنُن زُو بچاونہٕ خٲطرٕ ہیٚکہِ سُہ یہِ چیٖز اختیار کٔرِتھ، مگر بہتر چھُنہٕ اسلام اتھ قرار دِوان کینٛہہ۔ مگر شیعہن منٛز چھُ بُنیٲدی اصوٗل یہِ، اور اتھ چھِ تِم افضل قرار دِوان۔ اور یِہوٚے وجہ چھُ، شیعہو منٛز چھِ کینٛہہ، اکھ جماعت شیعہو منٛز تِم، یِم غالی شیعہ چھِ، یِم زن اہل سنتن ہٕنٛزن عظیٖم شخصیتن پٮ۪ٹھ لعن طعن چھِ کران، تنقید چھِ کران، تِم چھِ یِہوٚے تقیہ بیان کران۔ تِمن ییٚمہِ ساتہٕ اہل سنت چھِ بیان کران، اگر تُہۍ دپان چھِو گۄڈٕنیُک خلیفہٕ چھُنہٕ ابو بکر رضی اللہ عنہ کینٛہہ، اگر نہٕ خلافت ابو بکر، عمر، عثمان رضی اللہ عنہم یِہٕنٛز خلافت درست چھِ کینٛہہ، تیٚلہِ کیٛازِ دیُت یِمن ساتھ حضرت علی رضی اللہ عنہ؟ تیٚلہِ کیٛازِ یِہنٛدِس حکوٗمتس منٛز کیٛازِ روٗدۍ تھدٮ۪ن پوسٹن پٮ۪ٹھ علی رضی اللہ عنہ؟ یِم چھِ کینٛہہ شیعہو منٛز چھِ کینٛہہ افراد تِم، یِم زن اورٕ چھِ جواب دِوان کہِ تِمو کوٚر تمہِ ساتہٕ یِہوٚے تقیہ استعمال، یعنی تِمو چھُپوو أنٛدٕرۍ کِنۍ پنُن ایمان اور ظٲہرن روٗزۍ ہُمن سۭتۍ، تِکیٛازِ حالات ٲسۍ نہٕ موافق کینٛہہ۔ مگر باقٕے یِم زن شیعہو منٛز زیدی شیعہ، یِم زن یمنس منٛز چھِ، اور زیدی شیعہ دپیو اَسہِ امہِ برونٛٹھ تہِ، زیدی شیعہ چھِ سُنی مسلمانن اور خصوصاً یعنی حنفی سکول آف تھاٹ یِمن ساروی کھۄتہٕ نزدیٖک، ساروی کھۄتہٕ سُنی مسلمانن قریب یِم زن چھِ، تِم گٔے شیعہو منٛز زیدی شیعہ، یِم زن یمنس منٛز چھِ۔ اور مےٚ دپیو یِم زن سلفی مکتبِ فکرُک بوٚڑ بار عٲلم یُس زن آز چھُ پرنہٕ یِوان، سُہ چھُ امام شوکانی رحمتہ اللہ علیہ۔ سُہ امام شوکانی ٲسۍ اصلس منٛز یِمٕے زیدی مکتبِ فکرس سۭتۍ تعلق تھاوان۔ تہٕ امہِ بغٲر یِم زیدی چھِ، زیدی شیعہ، اور امہِ بغٲر بیٚیہِ کینٛہہ اثنا عشری شیعہ، یِم چھِ دپان، نہ، نہ، یہِ چھُنہٕ صحیح ونُن کینٛہہ کہِ علی رضی اللہ عنہ کوٚر تقیہ۔ تِکیٛازِ تِم چھِ دپان، یہِ چھُ تیٚلہِ یعنی علی رضی اللہ عنہ سٕنٛز شخصیتس دفاع بجائے تِہنٛز شخصیت مجروح کرنس برابر، تِہنٛز شخصیت بدنام کرنس برابر۔ تمیُک مطلب گوٚو، اگر أسۍ یہِ دپو تِمو کوٚر تقیہ، تمیُک مطلب گٔے تِم ٲسۍ دۄرکھ انسان، تِم ٲسۍ ڈبل پالسی تھاون وٲلۍ انسان، اور تِم ٲسۍ تیٚلہِ، یہِ چھُ تِہنٛزِ بہادری خلاف تیٚلہِ۔ اس لیے یِم زیدی شیعہ چھِ دپان، یہِ چھُنہٕ درست۔ تِم چھِ سمجھان، زیدی شیعہ چھِ سمجھان، ابو بکر، عمر، عثمان، یِہٕنٛز خلافت درست۔ باقٕے چھِنہٕ کینٛہہ سمجھان درست کینٛہہ، مگر تِم چھِ سمجھان درست یِہٕنٛز خلافت۔ اور البتہ تِم چھِ دپان یُتُے کہِ علی رضی اللہ عنہ چھِ یِہٕنٛدِ کھۄتہٕ فضیلت تھاوان زیادٕ کھۄتہٕ۔ مگر ہُہٕنٛز خلافت چھا درست کِنہٕ نہٕ؟ آ، تِہٕنٛز خلافت چھِ درست، مگر باقٕے شیعہ چھِ دپان تِم چھِ غاصب، بلکہِ تِم چھِ تِمن پٮ۪ٹھ بعض اوقات لعن طعن تہٕ لعنت تہِ کران اور جہنمٕچ وعید تام بیان کران۔ یہِ چھُ بیٛاکھ اکھ عقیٖدٕ یتھ منٛز یِمن فرق چھِ۔ امہِ بغٲر تہِ چھِ یِمن منٛز کینٛہہ چیٖز تِم یِم زن انشاءاللہ برونٛٹھ کُن بیان کرو۔ وآخر دعوانا أن الحمد لله رب العالمين۔ ربنا تقبل منا إنك أنت السميع العليم۔ سبحان الله وبحمده عدد خلقه ورضا نفسه وزنة عرشه ومداد كلماته. سبحان الله وبحمده.